السلام علیکم میانیو ٹاٹھیو گوٚبریو۔ اسہِ پوٚر سبق راتھ دیوالی، تہٕ وۄنۍ چھِ امہِ سبقٕکۍ سوال اسہِ لیکھٕنۍ۔ چھا ٹھیٖک؟ سوالوں کا جواب۔ ییٚتہِ لیکھِتھ گۄڈٕنیُکُے سوال آسہِ، سوچیے اور بتائیے، سوٗنٛچِو تہٕ ؤنِو۔ نمبر 1 چھُ، دیوالی کا تہوار کب منایا جاتا ہے؟ دپان، دیوالی ہُنٛد یہِ تہوار کر چھُ یِوان مناونہٕ؟ امیُک جواب گوٚو، جس دن رام چندر جی 14 سال بن باس کاٹنے کے بعد اپنے وطن واپس لوٹا، اس دن ہر سال رام چندر جی کا دن دیوالی کی صورت میں منایا جاتا ہے۔ دپان، ییٚمہِ دۄہ رام چندر جی 14 ؤری بن باس کرنہٕ پتہٕ واپس پنُن وطن ووت، پنُن مُلک ووت واپس، ہاں، اس دن، یعنی سُے دۄہ، یِم پرٛٮ۪تھ کُنہِ ؤریہِ یِوان چھُ مناونہٕ بحیثیت دیوالی، ہاں، دیوالی ہٕنٛدِس صوٗرتس منٛز۔ تتر بیٚیہِ یہِ چھُ یِوان پرٛٮ۪تھ دۄہ، یعنی پرٛٮ۪تھ ؤری تٔمی ڈیٹہٕ، تٔمی تٲریٖخ یِوان مناونہٕ۔ یعنی بیٚیہِ پارٹ چھُ، لوگ اس تہوار کے موقع پر کیا کرتے ہیں؟ لُکھ کیٛاہ چھِ اَتھ تہوار کِس دۄہس پٮ۪ٹھ کران؟ جواب، لوگ اس تہوار کے موقع پر دیپ جلا کر خوشیاں مناتے ہیں۔ تِم چھِ یعنی شمع وغیرہ زالان تہٕ مناوان چھِ خوشی۔ اچھا، جیم پارٹ، یہ تہوار کیوں منایا جاتا ہے؟ یہِ تہوار کیٛازِ چھُ یِوان مناونہٕ؟ جواب امیُک چھُ، یہ تہوار اس لیے منایا جاتا ہے، یہِ چھُ اَوے کِنۍ یِوان مناونہٕ کہ رام چندر جی کو اس دن بن باس سے آزادی ملی۔ یُس زَن رام چندر جی اوس، اَمہِ دۄہ میج أمِس بن باس نِش آزٲدی۔ ترٛیٚیِم چھُ پتہٕ ترٛیٚیِم سوال، نیچے دیے ہوئے لفظوں سے جملے بنائیے۔ بۄنہٕ کِنۍ چھِ یِم لفظ دِتھ اَسہِ، یِمن بنٲیِو سا پتہٕ تُہۍ بۄن کہِ جملہٕ، یعنی جملن منٛز کٔرِو استعمال۔ یِم زَن چھِ مِٹھٲے، یہ مٹھائی بہت اچھی ہے، یہِ مِٹھٲے چھِ بڑٕ اصل۔ وطن، میں اپنے وطن میں ہوں، بہٕ چھُس پننِس وطنس منٛز، بہٕ چھُس پننِس مُلکس منٛز۔ یِتھے کٔنۍ چھِ دیپ، دیپ کو مت جلاؤ، یعنی شمع مت جلٲیِو کینٛہہ، یعنی یہِ ژونٛگ مہٕ زٲلِو کینٛہہ۔ تحفہ، تحفہ کیٛاہ گوٚو؟ میں نے اس کو ایک قلم تحفہ دیا، مےٚ ہسا دیُت تٔمِس اکھ قلم تحفہٕ، یعنی مےٚ ہسا دیُت سُہ انعام تٔمِس، چھا ٹھیٖک؟ ہاں، تہٕ یِم سوال کیٛاہ سا کٔرِو تُہۍ کٲم، یِم لیکھزیو پننہِ کاپی پٮ۪ٹھ اصل پٲٹھۍ، ہاں، تہٕ أتی کیٛاہ سا کٔرِو یاد، اگر زن ایگزامس منٛز تۄہہِ یِتھۍ سوال یِنو، تہٕ تُہۍ ہیٚکِو تِمن سوالن ہُنٛد جواب آسٲنی سان لیکھِتھ۔ چھا ٹھیٖک؟ پتہٕ ہیٚکِو بیٚکِس کلاسس منٛز وٲتِتھ تہٕ کامیاب تہِ گٔژھِتھ۔ چھا ٹھیٖک؟ ییٚلہِ کانٛہہ کامیاب گژھِ پنٕنۍ کٲم پوٗرٕ کٔرِتھ، تہٕ سُہ ہیٚکہِ بیٚکِس کلاسس منٛز، سُہ ہیٚکہِ بیٚکِس جمٲژ منٛز گٔژھِتھ تہٕ تَتہِ ہیٚکہِ ٹھیٖک پٲٹھۍ پٔرِتھ کٔرِتھ۔ چھا ٹھیٖک؟ ہاں، تہٕ أتھۍ سۭتۍ اَسہِ اِجازت، تہٕ اِجازت نِنہٕ برونٛٹھ یہِ بشرط کہِ زندگی اگر ٲس، تہٕ تۄہہِ یِمو بیٛاکھ پروگرام ہٮ۪تھ أسۍ برونٛٹھ کِنۍ، سُہ پرناوو تۄہہِ ٹھیٖک پٲٹھۍ یِتھَے کٔنۍ۔ ہاں، شُکریہ۔